مےٚ اوٚن راتھ أکِس لۄکٹِس بَچَس, لۄکٹِس بَچَس ووٚن مےٚ راتھ, بہٕ اوسُس گاڑِ منٛز پَکان, مےٚ ووٚن لۄکٹِس بَچَس راتھ دُکانَس پٮ۪ٹھ اوس یہِ, أمِس چھُ کرٛہُن پَن نٲلۍ, بیٚیہِ چھِ أمِس ٹی شٲٹ نٲلۍ, مگر یُس یہِ کرٛہُن پَن چھُ اَتھ چھُ تٲویٖز تہِ اَلوُت. مےٚ دوٚپمَس ہے گوٚبرا یہِ کیٛاہ چھُ نٲلۍ ترٛوم, تِکیٛازِ مُسلمانَس یوٚتُتھ لوک یی تَتُتھ چھُ دعوت دِنۍ, لۄکُٹ ٲسِن یا بوٚڑ ٲسِن. پیغمبر رحمت صلی اللہ علیہ وسلم اوس لۄکٹٮ۪ن نِش یورَے گژھان, تِمن اوس سلام یورَے کران پیغمبر کریم علیہ الصلوۃ والسلام. مےٚ دوٚپُس گوٚبرا یہِ کیٛاہ چھُ نٲلۍ ترٛوومُت, دوٚپُن مےٚ حظ چھُ مٲلۍ ووٚنمُت أمۍ سۭتۍ روزَکھ ٹھیٖک, مےٚ چھُ مٲلۍ ووٚنمُت أمۍ سۭتۍ روزَکھ ٹھیٖک. تٔمِس اوس کرٛہُن پَن نٲلۍ, تٲویٖزا وغیرہ نٲلۍ, اَلا کُلہِ حال. مےٚ ووٚن أمِس وُنہِ چھُ بَچہِ سِنہِ شعوٗرَس واتنٕے, مگر مےٚ دِژ دعوت. مےٚ دوٚپُس گوٚبرا مٲلِس ؤنۍزِ یِمن چیٖزن منٛز چھُنہٕ خٲر, کرٛہُن پَنداو اَلوُن ترٛاونَس منٛز چھُنہٕ خٲر,